تَتھ وٕلہِ پٮ۪ٹھ بَس۔ اَمہِ پَتہٕ درٛاو جناب علی امیر المومنین۔ أنِکھ ترٛٮ۪ن دۄہَن ہِنٛدِ واپَس ترٛےٚ افطارٕکۍ وُشکٮ۪س ترٛےٚ سیر۔ گۄڈٕنِکہِ دۄہ روٗدۍ روزدار، ژۄچہِ پانٛژھ کَرٮ۪کھ، یِم ٲسۍ فِزِکٔلی روزدار۔ گۄڈٕنِکہِ دۄہ کَرٮ۪کھ ژۄچہِ وۄنۍ اَنان برٛونٛہہ کُن۔ اَکھ آو گۄڈٕنیُک سٲیِل۔ أمۍ دوٚپ، یا اہلِ بیت النبوہ، بہٕ حظ چھُس مِسکیٖن۔ بہٕ حظ چھُس بۄچھِ، مےٚ چھُنہٕ کانٛہہ تہِ پرٛژھانہِ حال۔ تُجَکھ پانٛژوَے ژۄچہِ دِژَکھ أمِس، پانہٕ کوٚرُکھ افطار آبہٕ سۭتۍ۔ سحر تہِ افطار۔ پگاہ شامن اوٚنُکھ بیٚیہِ افطار برٛونٛہہ کُن۔ یُتھُے کھٮ۪ہن تیُتھُے آو بیٛاکھ سٲیِل۔ دوٚپنکھ، یا اہلِ بیت النبوہ، بہٕ حظ چھُس یتیٖم، بۄچھِ چھُس، گُرسنہٕ چھُس، تُجَکھ پانٛژھ تہِ۔ پانہٕ کوٚر آبس سۭتۍ سحر تہِ افطار۔ وۄنۍ ووت ترٛیٚیِم دۄہ، ترٛیٚیِمہِ دۄہ آو بیٚیہِ بیٛاکھ سٲیِل اکھ۔ کیٛاہ؟ دوٚپنکھ، یا اہلِ بیت النبوہ، بہٕ حظ چھُس اسیٖر۔ بیٚیہِ چھُ بیٛاکھ مسلہٕ، یہِ اسیٖر اوس نہٕ مسلمان۔ اما اہلِ بیت رسول اللہ، أسۍ روزو سیر، أسۍ کھٮ۪مو، سٲیِل کرو نہٕ بۄچھِ۔ نہ، تُجَکھ اَمہِ لوٗچہِ ژۄچہِ تہِ۔ فاقے روٗدۍ روزان، پتہٕ آو جبرائیل امیٖن۔ دوٚپنَس، سلام ٲسۍ تۄہہِ میانہِ حبیٖب، چٲنۍ اہلِ بیت چھِ تِم، وَیُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ، پانَس ضروٗرت ٲسِتھ چھِ یِم کھیٛاوان مِسکیٖنو و یتیٖمو و اسیٖرا۔ مِسکیٖن تہِ کھیوٚو، یتیٖم تہِ کھیوٚو، اسیٖر تہِ کھیوٚو۔ وۄنۍ چھِ أسۍ آمٕتۍ امام حسین امام حسین زیادٕ۔ مسکیٖنن، مسکیٖنن، یتیٖمن، اسیٖرن۔ مُدا کران، مُدا۔ یہِ چھِ اہلِ بیتن ہٕنٛدِ زِندگی ہٕنٛز تصویٖر۔ یَتھ چھُنہٕ کُنہِ ڈرامہٕچ ضروٗرت۔ یہِ چھُ سُہ مُصیٖبت، یَتھ نہٕ کائناتس اندر تَن دِنہٕ آلِ محمدو ورٲے بیٚیہِ کٲنٛسہِ میوٚتُن چھُ۔ دَپان سارے۔ راہِ خدا سیر کران۔ کوٚرُکھ منع۔ عزیزانِ شامس منٛز امام حسین رحل آیو، یِمن منٛز ٹوٹھ کوٗر امام حسینٕنۍ۔ أنۍزیو پنُن وَندٕ، أنۍزیو پنُن وَندٕ۔ واہ، کیٛاہ گوٚو؟ توفیٖق چھُو، لیلہٕ کٔرِو جناب سُکینس۔ لیلہٕ کٔرِو امام حسینن یسیٖرن تہٕ یتیٖمن۔ کوٚرُکھ منع۔ مگر تۄہہِ تَرو یقیٖناً، وٕنکٮ۪ن چھُ اُمید، حضرت زینب چھُ دوٚپمُت، میٲنۍ بابن دوٚپُن، چٲنِس حُسینس ژٔٹِنَے نہٕ وَدنہٕ، اما کَس چھے وَدُن وٲلۍ؟ یِم کَم چھِ یِم چٲنۍ؟ کوتاہ؟ یہِ کوٚر وَنو جناب سُہ کَتہِ آو؟ دوٚپُن، تہِ آسنٕے میانہِ رسوٗلس۔ اَتہِ چھُ نگاہ، یُس ہمدردی کرِ۔ اَتہِ کیٛاہ چھُ؟ جناب ابو کلثوم، دُکھ لگے، دُکھ لگے دِوان۔